السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے ٲسِو سٲلِم ٹھیٖک۔ خۄدا صٲب تھٲینو خۄش خۄشحال تۄہہِ ساروِیَن۔ تۄہہِ برونٛہہ کَنہِ چھِ مےٚ اَکھ ویٖڈیو کِلِپ پٕلے کَرٕنۍ۔ یُس یہِ ویٖڈیو کِلِپ چھِ، یہِ چھِ ییٚمے میانہِ سوپورٕچ ویٖڈیو کِلِپ۔ یُس یہِ ویٖڈیو کِلِپ چھِ، تۄہہِ چھُو پَیی، کینٛہہ دۄہ برونٛہہ، آز برونٛہہ 10 دۄہ گٔے کٲم، 17 ؤرِش کوٗر سیٖرت جان ییٚمۍ خۄدکٔشی کٔر ییٚمے سوپور کٔدلہٕ پٮ۪ٹھ۔ مگر افسوس کی بات ہے، افسوس کی بات ہے، 10 دۄہ گٔے، مگر أمۍ سٕنٛدِ ماجہِ چھِ تکلیٖف، لاش لٔج نہٕ اَتھِ کینٛہہ۔ مگر اَمہِ کھۄتہٕ زیادٕ تکلیٖف چھِ أسۍ دِوان، أسۍ لوٗکھ دِوان تکلیٖف۔ ؤنِو تُہۍ کِتھ کٔنٮ۪تھ؟ تُہۍ وٕچھِو یہِ ویٖڈیو کِلِپ، تۄہہِ یِیو پانَے سمجھ، أسۍ چھا غلط کِنہٕ أسۍ چھِ صحیح۔ تمام کران اپیل پننٮ۪ن بیٚنٮ۪ن باین، یِم کرن میانہِ بچی ہُنٛد فوٹو ڈِلیٖٹ۔ أسۍ ہسا چھِ موبایل کھُلاوان، اسہِ چھِ واریاہ واریاہ مُشکِل گژھان، أمِس بچی ہٕنٛدۍ فوٹو چھِ کھٲلمٕتۍ۔ بہٕ چھَس تمامن کران اپیل، یِم کٔرۍتو بنٛد، مہربٲنی تہٕ مہربٲنی کٔرِتھ۔ مےٚ چھِ واریاہ مُشکِل گژھان بچن، یِم چھِ موبایل کھُلاوان، چھِ وَنان، "مٔمی، اَتہِ چھِ اَسہِ بیٚنہِ ہُنٛد فوٹو یِوان، یہِ کٔرۍتو ڈِلیٖٹ۔" بہٕ چھَس گُلۍ زٕ گٔنٛڈِتھ وَنان تمام تمام لُکن، یِمن میانہِ بچی ہُنٛد فوٹو آسہِ موبایلس منٛز، تِم ہٮ۪کن سُہ ڈِلیٖٹ کٔرِتھ۔ تہٕ یہِ چھُ میون وَنُن۔ چلو، وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ، کیٛاہ چھُو تُہۍ باسان، کیٛاہ چھُو تُہۍ وَنان یَتھ ویٖڈیو کِلِپ ہٕنٛدِس بارَس منٛز، کیٛاہ چھےٚ صحیح وَنان؟ وٕچھِو، أمِس کِتھ پٲٹھۍ آسہِ زیادٕ تکلیٖف لگان۔ تۄہہِ آسِوٕ پَیی، ییٚلہِ أکِس اِنسانَس کانٛہہ پَنُن قریٖبی دوٗر چھُ گژھان، تٔمِس کوٗتاہ صدمہٕ چھُ لگان۔ تابال أمِس ٲس یہِ لۄکٹہِ جِگر کوٗر ٲسٕس، أمِس رٲو پَنٕنۍ کوٗر، یُس نہٕ وُنہِ تہِ أمِس اَتھِ لٔج کینٛہہ، أمِس چھِ درد، أمِس آسہِ وٲنِج أنٛدرٕ دَزان، یہِ آسہِ دٔچھِنۍ نیران تہٕ أمِس آسہِ سُے یِوان بوزنہٕ، کھووٕرۍ نیران أمِس آسہِ سُے بوزنہٕ، بَتہٕ میوٚنٛڈ کھٮ۪وان أمِس آسہِ سُے یِوان بوزنہٕ، أمِس آسہِ پَنٕنۍ سیٖرت جان یِوان بوزنہٕ۔ مگر اَمیُک ذِمہٕ دار چھِ أسۍ، أسۍ چھِ زیادٕ تکلیٖف دِوان۔ وۄنۍ یہِ کِتھ کٔنۍ چھِ زیادٕ تکلیٖف دِوان؟ تِکیٛازِ أسۍ چھِ پوسٹ کھالان سیٖرت جانٕنۍ، أمۍ سٕنٛدۍ فوٹو کھالان۔ یُتھُے یِم ژیٖرۍ آسان گرِ بِہِتھ آسان، أمِس چھُ بوے، أمِس چھِ بیٚنہِ، یُتھُے موبایل، آز چھُ سوشل میٖڈیا زمانہٕ، أمِس چھُ موبایل کھُلاوان، اَتہِ چھِ أمۍ سُنٛدُے فوٹو نیران۔ أمۍ سٕنٛز ماجہِ کیٛاہ آسہِ تِژھ گرِ گژھان؟ أسۍ چھِ زورٕ دِوان نارَس پیٹرول دٲرِتھ۔ اگر أمِس رَژھ کھنٛڈ آسہِ دٮ۪ماغ لۄتان، یُتھُے یہِ قٕصہٕ چھُ وٕچھان، أمۍ سُنٛد فوٹو، سیٖرت جانُن بُتھ چھُ وٕچھان، یہِ چھِ پریشان گژھان۔ أمِس چھِ ؤنِج ژھٮ۪نان، جِگر ژھٮ۪نان۔ یورٕ چھِ آلریڈی أمِس سیٖرت جانٕنۍ لاش اَتھِ لگان کِہیٖنۍ۔ أسۍ کَرو خۄدایَس کُن دُعا، میانہِ رۄب العزتہ، أمۍ سٕنٛز لاش گٔژھِ جلد سے جلد اَتھِ لَگٕنۍ، تِکیٛازِ أمۍ سُنٛد موج وٕچھِ ہے أمۍ سُنٛد بُتھ بیٚیہِ دفناوُن أسۍ۔ یہِ کَرون أسۍ میٚژِ حوالہٕ۔ میانہِ رۄب العزتہ، یِتھِ موتہٕ نِش دیٖزِ نجات۔ میانہِ رۄب العزتہ، یِتھِ موتہٕ نِش دیٖزِ نجات۔ بیٚیہِ چھُس بہٕ اَکٕے گُزٲرِش کران، مہربٲنی کٔرِتھ یِم ویٖڈیو، یِم پوسٹ، یِم کٔرۍزیو ڈِلیٖٹ۔ مہربٲنی کٔرِتھ مہٕ دِیِو تکلیٖف، اَتھ نِش چھُ خۄدایَس حِساب۔ یِمَن قٕصَن چھُ حِساب خۄدایَس نِش۔ خۄداے نہ ترٛایو نہٕ کینٛہہ، اَتھ چھُ حِساب ضروٗری دیُن۔ چلو، دُعاہَس منٛز روٗزۍزیو، دُعا کٔرۍزیو خۄدایَس کُن، أمۍ سُنٛد لاش گژھِ جلد سے جلد اَتھِ لَگٕنۍ۔ دِیِو پنٛنِس بٲیِس اِجازت۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔